دوست آسہِ، یِمو یہِ زٔمیٖن دیُت، مگر تِم گژھن پانے کھڑا سٲری۔ بس، یہِ چھِ ٲخری کتھ مےٚ کرٕنۍ۔ سٲری گژھن کھڑا۔ کُس کُس چھُ اتھ منٛز یُس زٔمیٖندار حض؟ ریشی تہِ تہٕ ڈار تہِ، پرا تہِ، سٲری۔ یُس یُس تِہُنٛد ییٚتٮ۪ن چھُ، وۄتھ حض سیوٚد۔ شاباش۔ تُہۍ یِیِو برونٛہہ کُن سٲری۔ شاباش۔ کیازِ مےٚ تہِ چھُ تۄہہِ پننہِ طرفہٕ اعزاز دیُن۔ تۄہہِ تھوٚوُ میٲنِس وننس قدر۔ اللہ تعالیٰ دِیہِ تۄہہِ بہتر سے بہتر جزا۔ بہٕ ہٮ۪کہٕ نہٕ سُہ جزا تۄہہِ دِتھ، بہٕ ہٮ۪کہٕ نہٕ سُہ معاوضہٕ تۄہہِ دِتھ کِہیٖنۍ، مگر کم از کم اجتماعس منٛز برونٛہہ کَنہِ گٔژھِو تُہۍ کھڑا۔ ٲخری لمحات چھِ، شاباش، وَلہٕ حض برونٛہہ کُن سٲری۔ تُل حض سا، تُہۍ ؤتھِو سٲری برونٛہہ برونٛہہ یِیِو سٲری تُہۍ۔ سٲری حض، سٲری مہمان وۄتھن تھوٚد۔ کیٛازِ یِمن کرو استقبال أسۍ، شاباش۔ شاباش سٲری۔ نہ، پٔکِو، پٔکِو تُہۍ یُکُن۔ درود پاک تھٲیِو سٲری زبٲنۍ پٮ۪ٹھ۔ صلی اللہ علیک یا رسول۔ مال سۭتۍ۔ وسلم علیک یا اللہ۔ یِم کھوٗلِو، کھوٗلِو تُہۍ۔ تھٲیِو تُہۍ۔ بہٕ چھُس محترم حنیف صٲبس کران گُزٲرِش، یِم وۄتھن تھوٚد۔ یِم ترٛاوَن پننہِ سانہِ طرفہٕ کرن اعزاز یِم۔ زٔمیٖنُک حقدار ییٚکیٛاہ نفر۔ تُل سا یہِ لاگ سُہ۔ محترم مفتی صٲب، یِم تہِ کرن اعزاز یِمن۔ یِم حض چھِ زٔمیٖندار، یِمو زٔمیٖن دیُت حض۔ نعرہ تکبیر، نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ یہاں کیا چلے گا؟ یہاں کیا چلے گا؟ دارالعلوم منہاج الاولیاء، دارالعلوم منہاج الاولیاء۔ صلی اللہ علیک یا رسول۔ اللہ۔ سٮ۪ٹھاہ خوش۔ وَلہٕ حض، وَلہٕ حض، وَلہٕ حض یُکُن۔ صٲبَس کران گُزٲرِش، غلام رسول بٹ صٲب، حاجی غلام محمد۔ ژٕ دِمَس سا یَس۔ بہٕ چھُس اکھ سیکنڈ۔ وسلم علیک یا نبی، چارٕ کر از لاچار، دستگیری کٔرِو گناہگار۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو۔ یا اللہ، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ یا اللہ، یِم یوٚت مہمان آے، یا اللہ، یِہِنٛدۍ حاجات کر روا۔ ڈار، فاروق احمد ڈار پکہِ برونٛہہ کُن۔ فاروق احمد ڈار۔ ڈار۔ یا اللہ، یِم زمیٖندار، یا اللہ، یِہِنٛدۍ حاجات کر روا۔ یا اللہ، ییٚمہِ گامٕکۍ تمام حاجات کر روا۔ یا اللہ، یِم یتھ جماعتس اندر حٲضِر، یا اللہ، یِہِنٛدۍ حاجات کر روا۔ یا اللہ، سٲنۍ ظٲہری بٲطنی حاجات کر روا۔ رۄبا، یِمو یتھ دارالعلومس مدد کوٚر، قدمے، سخنے، درہمے، یا اللہ، یِہِنٛدۍ خانہٕ کر آباد۔ یا اللہ، یِم تھاوُکھ بصحت و سلامت۔ یا اللہ، علماہن کر پنٕنۍ یٲری۔ یا اللہ، یتھ جماعتس کر پنٕنۍ یٲری۔ یا اللہ، یِم یوٚت مہمان آے، یا اللہ، یِہِنٛدۍ حاجات کر روا۔ یا اللہ، یِہِنٛدۍ حاجات کر روا۔ یا اللہ، یِہِنٛدِس عہدس کر ہُرٮ۪ر۔ یا اللہ، یِہِنٛدِس عہدس کر ہُرٮ۪ر۔ یا اللہ، یِہِنٛدِس عہدس کر ہُرٮ۪ر۔ یا اللہ، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا، سانٮ۪ن امواتن کر مغفرت۔ یا اللہ، سانٮ۪ن آبائی اجدادن کر مغفرت۔ یا اللہ، کرُکھ قبر پُر نوٗر، ولُکھ پننہِ رحمتہٕ سۭتۍ، مشرف کٔرزٮ۪کھ بدیدارِ خود، مشرف کٔرزٮ۪کھ از دیدارِ محمد رسول اللہ۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ وما علینا الا البلاغ المبین۔